آز چونُے چھُے احسان، آو نوٗر تہٕ بیٚیہِ ایٖمان، نوٗرے رمضان۔ چٲنی کتھٕ سٲری پھٔہلاوو، ژےٚ سۭتۍ أسۍ وۄنۍ دِل تھاوو۔ پرو نٮ۪ماز بیٚیہِ قرآن، بیٚیہِ مانو چونُے فرمان، نوٗرے رمضان، نوٗرے رمضان، نوٗرے رمضان۔ تو کیٛاہ چھُکھ کران ژٕ؟ ییٚمہِ ساتہٕ تہِ ماہِ رمضان چھُ یِوان، ژٕ چھُکھ لاگان یِہوٚے نعت۔ پیٚیہِ زنٛگ پتھ پتھر بِہِرۍ بایہِ۔ کَمہِ سۭتۍ چھُکھ ژٕ بِہِرۍ بایہِ وَنان؟ ییٚمہِ ساتہٕ تہِ یہِ ماہِ رمضان آو، ژےٚ چھُے خٲلی آسان اَکوے پوٚتُر۔ نہ تَمہِ برونٛٹھ چھِ آسان، نہ چھِ آسان دیٖن پَے تہٕ نہ چھِ آسان دولت۔ بہٕ چھُس وَنان، چھُکھ کیٛاہ بَلاے ژٕ؟ ہاو، ییٚلہِ تہِ ماہِ رمضان چھُ یِوان، ژٕ چھُکھ وۄنۍ ناٹک لاگان ییٚتہِ کَرٕنۍ۔ نہ دَپَکھ بہٕ پَرٕ نٮ۪ماز۔ نہ تَمہِ برونٛٹھ چھُکھ ژٕ زانٛہہ نٮ۪ماز پَران۔ ماہِ رمضان چھُنہٕ گژھان شیطان بنٛد، نتہٕ شیطان چھُ آسان یَلَے۔ آز چھُ شیطان بنٛد آسان۔ اَصلی شیطان ہے، گۄڈٕ گوٚژھکھ ژٕ گژھُن بنٛد، اَدٕ گژھِ اَصلی شیطان۔ ساروی کھۄتہٕ اَصلی شیطان ہے ژٕے چھُکھ۔ یہِ چھا پَنٕنۍ بہٕ چھُس وَنان، ژےٚ چھُے دٮ۪ماغ کِنہٕ کِہیٖنۍ نہٕ؟ یہِ چھا پَنٕنۍ زَنان وَنان، باقٕے کیٛاہ وَنہِ مےٚ اورٕ، ہا؟ اَدٕ باقٕے تہِ یی ژےٚ مُتعلِق یہِ سونٛچان۔ ییٚلہِ تہِ ماہِ رمضان آو نا، ژےٚ لٔگِتھ یِمَے ناٹک کَرٕنۍ۔ نہ کر نا ناٹک، ماہِ رمضان نوٗرُک رٮ۪تھ ہے آو آز۔ ژٕ وَن تہٕ، ثواب چھُ ڈبل آسان۔ ژٕ وَن تہٕ مےٚ گۄڈٕ کَتھ اَکھ۔ کیٛاہ؟ ژٕ چھُکھا مُسلمان آسان ییٚتھۍ رٮ۪تَس کِنہٕ بَہوٲنی رٮ۪تَن؟ یِم کیٛاہ ہا گوٚو ژےٚ بھائی، باقٕے رٮ۪تَن چھِ نٮ۪ماز پَران۔ سَکھ ہو، سَکھ ہو۔ ژٕ چھُکھ ژورِ نٮ۪ماز پَران، ییٚلہِ کٲنٛسہِ جِنازٕ آسہِ، سۄ چھُکھ نہٕ مانان پَرنُے۔ ترٛٹھ چھِ یِم جِنازٕ۔ بہٕ چھُس وَنان، عیٖد نٮ۪ماز چھُکھ نہٕ ژٕ پَران تہٕ ژٕ کَتہِ چھُکھ روزٕ دَران؟ تَو کیٛاہ ژےٚ نہ چھُے فٲیدٕ یہِ کانٛہہ۔ وۄنۍ کیٛاہ چون غرضا؟ میون غرض چھُ کٲم کَر، وۄنۍ ماہِ رمضان آو، یہِ چھِ پَیی۔ وۄنۍ کَر کٲم، وۄنۍ چھِنہٕ گَرِ سودا کِہیٖنۍ۔ کھٔزٕر اَن، ژوٗج اَن، گٮ۪و اَن، دۄد چھُے اَنُن، دۄدَس 50 کِلوٗ۔ تہٕ یَتھ کیٛاہ وَنان، یا واریاہ واریاہ آیٹم، بہٕ دِمَے لیکھِتھ یہِ لِسٹَس پٮ۪ٹھ تہٕ یِم اَن۔ بیٚیہِ وٕچھ یہِ نیٚچوٗ کَتہِ چھُ، تٔمِس پیٚیہِ یا کاج ژٔمٕر، سُہ چھُ نوٚنُے۔ نٔے ؤسِتھ ترٛٹھ، بہٕ کَر گٔیاوُس کامہِ تہٕ بہٕ اَنہٕ یوٗتاہ سامان وٕنکٮ۪ن۔ ہَتو، ماہِ رمضانَس منٛز ژٕ کامہِ گژھٕ یا نہ گژھٕ تہٕ مگر سامان چھُ نہ، وۄنۍ گوٚو وۄنۍ رٮ۪تھ، مےٚ أنۍ سِلٹیٖن، مےٚ سِلٹیٖن اَنیٛاو، تَتھ چھِ وۄنۍ 15 دۄہ گٔے أنۍمٕتۍ، سُہ کَپٲرۍ مۄکلیو؟ اَدٕ کھٮ۪وان ژٕ چھُکھ زَہر کھٮ۪وان، ژٕ تیٖل چھُکھ یِتھَے کٲٹھۍ چٮ۪وان، پَتہٕ ییٚلہِ یہِ سِنِس آسہِ نا تیٖل چٮ۪وان، لَگٮ۪کھ ناٹک کَرٕنۍ۔ وَن، گۄڈٕ چھَکھ ترٛاوان تیوٗت سِنِس تیٖل، مےٚ چھِ اَتھَن آسان پَتہٕ تیٖل لٲرِتھ۔ اَدٕ تہٕ ییٚلہِ اَدٕ ہُکُے بہٕ رَنَے پَگہٕے پٮ۪ٹھ ہُکُے۔ وۄنۍ کَر زارٮ۪تھ ماہِ رمضان کِس رٮ۪تَس، اَسہِ چھِ برکت۔ ہَتو نا، نیرٕ، نیرٕ، وۄتھان زیُن نیرٕ، دَفعہ گٔژھِتھ۔ نہ، مےٚ کُس دِیہِ یورٕ؟ مےٚ دُکاندار مارِ، تٔمِس ہَے بہٕ پٔتمہِ رٮ۪تٕکۍ 50,000 رۄپیہِ دَر۔ ہَتو، بہٕ کیٛاہ کَرٕ ییٚتہِ؟ اَدٕ تُل، بہٕ گژھٕ مالنہِ تہٕ وَنہٕ کیٛاہ۔ ہے، نہ، مالنہِ کوٚت گژھکھ؟ تُلِو باے۔ کٲم یہِ نیٚچوٗ کَتہِ چھُے؟ تٔمِس کوٚر آلو تہٕ نیُن سُہ تہِ پانَس سۭتۍ۔ تُلِو باے، ہیٚیِو ژٕ ٹٮ۪نشَن۔ سُہ چھُے گوٚمُت تیوٗت دَربٕدَر سُہ نیٚچوٗ، سُہ چھُ نوٚنُے آسان، یہِ خبر کوٚت چھُ گوٚمُت۔ بیٚیہِ کیٛاہ ژٕ بیٚہوان دوٗر کھا، یُس وَنَے نہٕ بہٕ کیٛاہ، یُس نہٕ ژٕ روزان۔ ہَتو، وۄنۍ چھُ نہ چھُکھ نہٕ پَنٕنۍ پان پٮ۪ٹھ چھُکھ مےٚ دِوان، پیٚو یہِ کَلہٕ ؤسۍ۔ نہ، نٮ۪برٕ آسہِ وَنان چھِ دوٗر کھا آسان، مےٚ کَرناے تُلہِ باے۔ ہَتو نیرٕ، میٛانٮ۪ن مالٮ۪ن چھُ پَے ژٕ کیٛاہ چھُکھ۔ السلام علیکم۔ وعلیکم السلام۔ ورحمۃ اللہ وبرکاتہ۔ نو، آز کتہِ پٮ۪ٹھ ییٖژاہ زیٖٹھ سلام؟ ژٕ اوسُکھ سلامٕے کران مےٚ۔ ماہِ رمضان آو، ابوٗ جی۔ نو، مےٚ باسان، ژےٚ ما چھِ واریاہ چینج آمٕژ۔ ژٕ ما چھُکھ ادلہٕ بدل گوٚمُت کٲنٛسہِ سۭتۍ اورٕ، نو؟ لا حول ولا قوة الا باللہ ولا استغفر اللہ۔ نو، یہِ کتھ پٮ۪ٹھ؟ کیٛاہ چھُکھ وَنان؟ بہٕ بَنیوس مُسلمان، مُسلمان علماء۔ روزان تہٕ زانٛہہ مُسلمان، نو، ژٕ کر روزان روزان؟ سبحان اللہ، سبحان اللہ۔ فرموو اللہ تعالیٰ ہن، روزدار روٗزِو۔ نو، ژٕ کر روزان؟ فرمووُن ہے، مگر ژٕ چھُکھ مُسلمان روزان۔ چھُس نہٕ، ژےٚ چھے پَے، بہٕ چھُس پیور مُسلمان، پَکہٕ مُسلمان۔ ٹوٗپۍ لٲج مےٚ، بہٕ گوٚوُس مُسلمان أزکہِ پٮ۪ٹھ۔ ژےٚ چھا پَتہ اَسہِ کَتٮ۪ن مسجد؟ لا حول ولا قوة الا باللہ۔ مسجد چھِ، ولا حول ولا قوة الا، مسجد چھِ دٔچھُن کِنۍ چھِ گژھُن پٮ۪وان۔ کَپٲرۍ؟ آلو کیٛازِ کوٚرُتھ؟ لا حول ولا قوة الا باللہ۔ موج دَپان چھِ سودا أنِو، مَسیام ہیوٗ، مَسیام۔ امی جان چھےٚ وَنان، امی جان۔ امی جان، نو، کیٛاہ حظ؟ ترٛٹھ، نو، تَنہٕ ٲس مےٚ وَنان مۄنٛجہِ کھرِ، آز کِتھ پٲٹھۍ ووٚننَس امی جان؟ استغفر اللہ، استغفر اللہ۔ ابوٗ جان، تُہۍ چھِو غلط کَتھ کَران۔ امی جان چھِ اَصٕل، نیک، اَصٕل گژھِ نیک تسبیح چھِ مےٚ ضوٚرَتھ، تسبیح۔ ذِکِر چھِ پٮ۪وان کَرٕنۍ، تسبیح۔ ژےٚ گژھو دُکاندارَس نِش، أسۍ اَنو سودا وودا نا، مَسیامَس ہیوٗ، وۄتھ۔ اِنشاء اللہ، اِنشاء اللہ۔ وۄتھ، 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 اِنشاء اللہ۔ ابوٗ جان، رُدَس منٛز کیٛاہ اوس چار اور گژھنَس أسۍ؟ أسۍ تھاوو، مےٚ باسان، تشریٖف گۄڈٕ مسجد کُن۔ گۄڈٕ پَزِ اَسہِ تشریٖف مسجد کُن۔ نٮ۪مازے ٲدۍ مۄکلٲوٕکھ پٔرِتھ، تہٕ وۄنۍ کَتھ گژھِ نٮ۪ماز اَچھِ؟ ماہِ رمضانَس منٛز چھُ آز زیادٕ وقت دیُن مسجد منٛزٕے۔ پَکھ گۄڈٕ اَنو سودا یا مارِ نا۔ ماجہِ کیٛاہ ٹٮ۪نشَنا اوس یوٗت، تٔمِس اوس آز اَنُن سودا۔ آز چھُ زیادٕ زیادٕ عبادت کرنُک موقعہٕ۔ پَکھ وۄنۍ، پَکھ وۄنۍ، نو بوزِ۔ ہَڑو نظر دِ زَنان مۄہنیو۔ استغفر اللہ، استغفر اللہ۔ بہٕ چھُس تیزاب نفرس سۭتۍ پکان یہِ۔ یہِ کیٛاہ ووٚنُتھ ژےٚ؟ نو ؤسِتھ ترٛٹھ، دوٚپمَے زنان مۄہنیو کَتھ پٲٹھۍ پکان یہِ حال۔ اَدٕ رٔژ نا پکٕنۍ، وَتھ، وَتھ، یہِ پٮ۪ٹھ پکہِ کٕہٕنۍ زنان مۄہنیو تہِ۔ وۄنۍ دُکاندار دِیو تۄہہِ سودا وۄنۍ۔ اَدٕ وۄزُم حظ پَرُس تہِ پوٚز تہِ تاو نا یہِ۔ الحمدللہ، روٗد پیوٚو خطرناک۔ وۄنۍ کیٛاہ ترٛٹھ چھُنہ گرِ وَنٮ۪کھ ماجہِ، اَسہِ چھِ دُکاندارن چوب۔ لا حول ولا قوة الا باللہ۔ مےٚ حظ چھُ ووٚنمُت دُکاندارن لوے، وۄنۍ کَتہِ وَنہٕ بہٕ ماجی ہن؟ مےٚ چھُ پَرٕ تہِ غلبہٕ۔ لا حول ولا قوة الا باللہ، استغفر اللہ۔ اَمیُک مطلب نا گوٚو مےٚ پیٚیَن چوب پَتہٕ، پَتہٕ تہِ پَرٕ تہِ غلبہٕ۔ استغفر اللہ، چٲنۍ پَرٕ۔ سامان دِنہٕ وول ژےٚ مےٚ اورٕ، وٕچھتا؟ چٲنۍ پَرٕ تہِ وٕچھ مےٚ چوب کۭتیاہ پیٚیی ژےٚ، مگر أمی جانَس وَنہٕ نہٕ بہٕ کِہیٖنۍ۔ استغفر اللہ، سبحان اللہ، استغفر اللہ، استغفر اللہ۔ تھاوَے کٲری کَرٕنۍ۔ زنانن ما وَچھ ابوٗ جان، یہِ چھُ ماہِ رمضان، زنانن ما آسہٕ وٕچھان۔ وۄنۍ زن اوسُس بہٕ نظرِ کیٛاہ گژھِ، نظر گژھن پانَے کھوژٕنۍ، وٕچھِو، اَتھ کیٛاہ کَرٕ؟ نظر تھاو بۄن، ژےٚ کَرَے نظر چشمٕچ بہٕ۔ ماہِ رمضانس منٛز گژھِ نہٕ یہِ کَتھ کَرٕنۍ۔